یہِ کوٚر حظ تَلہِ ؤنِو تُہۍ کَتہِ پٮ۪ٹھ آمٕتۍ جیٚمہِ پٮ۪ٹھ ژٕ کَتہِ پٮ۪ٹھ آمُت سہلا سہلا ژٕ کَتہِ پٮ۪ٹھ آمُت ژٕ کَتہِ روزان سہلا ہاو ہاو سہلا ژٕ کَتہِ روزان مہران جیٚمہِ سہل کَتہِ روزان تُہۍ کَتہِ پٮ۪ٹھ آیوٕ سنٛگمہٕ بِہِتھ وَن سا وَن سا تَتہِ کُس مُجٲہِد مشہوٗر کُس کُس مُجٲہِد مُجٲہِد کُس کُس چھُ تَتہِ مشہوٗر مُجٲہِد آ ژےٚ چھِ نہٕ پَیی وَن ژٕ کُس اوس تَتہِ کُس مُجٲہِد مشہوٗر